So hello friends, welcome back to my YouTube channel. تو بھائی، بہت ہی دنوں کے بعد آج ہماری ویڈیو آ رہی ہے، ریئیکشن ویڈیو آ رہا ہے۔ اتنے دن میں کہاں تھا، کیا تھا، وہ سب میں آپ کو لاسٹ میں بتاؤں گا، ویڈیو کے اینڈ میں بتاؤں گا۔ فی الحال بد نظر پارٹ 9، میں نے بہت ساری ویڈیوز کو سکپ کر دیا، بہت سارے پارٹس کو سکپ کر دیا اور ڈائریکٹ میں بد نظر پارٹ 9 پہ آ چکا ہوں۔ تو بنا ٹائم ویسٹ کیے شروع کرتے ہیں آج کے اس ویڈیو کو اور دیکھتے ہیں کتنا مزہ ہمیں آنے والا ہے۔ کیٛاہ سوٗنٛچُتھ تیٚلہِ؟ مےٚ دوٚپ تیٚلہِ چھِ ہاں۔ بوٗزِو، اَلَے پروردگارا ممتاز۔ یار، مس نہیں کرنا چاہیے تھا باقی پارٹ۔ اگر بیمار نہیں ہوتا تو میں بنا لیتا آگے والے بھی۔ تیٚلہِ ژھٕ اَژھ اَندَر۔ کر سا دروازٕ بنٛد۔ پانہٕ چھِ سۄمبرٲومٕژ۔ کیٛاہ دروازٕ کَرِ بنٛد؟ مےٚ وَن سا گۄڈٕ اَکھ کَتھ۔ ژےٚ ہسا چھے غلط فہمی۔ ژےٚ وٕچھِتھ نا برٛونٛہہ کَنہِ یہِ ٲس أکِس اَتہِ۔ بہٕ چھُس وَنان، یہِ چھُ تُہمَتھ لاگان، أمِس گٔے 10 ؤری یی کَران۔ ہے، مےٚ نسا لٲج نہٕ تُہمَتھ۔ یہِ نظر 10 ؤری چھِ گٔمٕتۍ یی کَران، تۄہہِ چھُو قٲتِل کَران چٲنۍ کَران ییٚتھی نَسَن۔ ہے، مےٚ نسا لٲج نہٕ تُہمَتھ۔ پانہٕ ٲسی سۄمبرٲومٕتۍ اَتٮ۪ن۔ ہے، سُہ ہسا سۄمبرٲو نَے کورِ۔ ہے، اَسہِ حظ آیہِ نہٕ پانہٕ نیُن، أمِس اَتہِ مےٚ خوٗن کوٚڑمُت أمۍ کورِ رٔچھۍ رٔچھۍ۔ مانہٕ اوس یہِ اوٚنمُت۔ ہے، تیٚلہِ چھَسا بٕے پاگل گوٚمُت۔ ہے، اَدٕ کیٛاہ چھُ؟ ژٕ ہسا چھُکھ فُل پاگل۔ ژےٚ کھرس کھٲجِتھ یہِ کوٗر۔ ہے، مےٚ نسا کھٲج نہٕ کھرس، مےٚ ہسا وٕچھ یورٕ گامن ہسا وٕچھ تماشہٕ، ٲس تٔمِس عجب کھٔرِس سۭتۍ۔ ہے، عجب کیٛاہ کُس گوٚو؟ ییٚمہِ ساتہٕ زانی نہٕ تٔمِس۔ ژےٚ کھٲجِتھ یہِ کوٗر میٛٲنۍ کھرس یارٕ۔ وۄنۍ کَتھ کَرِ، کَتھ کَرِ، کَتھ کَرِ؟ ہے، تٔمۍ دوٚپ تٔمِس ٹوٗپۍ کھۄرن تَل، بہٕ کَرٕ ہا أتھۍ، بہٕ کَرٕ ہا أتھۍ۔ سُے فرم شامت۔ ہے، شامت کیٛاہ فرم؟ ژٕ ہسا چھُکھ پانہٕ شامت، وَنان کیٛاہ چھُکھ؟ بہٕ ہسا گژھٕ ہا بنگلہ دیش۔ بہٕ اَنہٕ ہا بنگلہ دیش زٔنۍ۔ بنگلہ دیش؟ ہے، یہِ کُن بوز۔ ہے، بہٕ ہسا لوگُن تاو۔ ہے، یوکُن ہسا، کیٛاہ گژھِ بوٗزِنۍ سا ژےٚ گژھِ؟ ییٚلہِ تہِ لڑٲے چھِنہ بٲژَن دۄن گژھان، تیٚلہِ چھُ عموٗماً یِہوٚے کَتھ یِوان وَننہٕ، "ہے، بہٕ ہسا گژھٕ بنگلہ دیش، بہٕ اَنَکھ تَتی زَنان تُلِتھ۔" یہِ بنگلہ دیش یوت کیٛاہ چھُکھ ٹارگیٹ کوٚرمُت؟ کمنٹس منٛز ؤنِو، کیٛاہ چھُ بنگلہ دیش یوٗتاہ ٹارگیٹ؟ أمِس لَگہِ پَے، بہٕ خۄدا تھاوَس ژوٗرَس پٮ۪ٹھ بیٚہنٲیِتھ، بیٚیہِ اَنَکھ بنگٲلۍ بھاے یور۔ بہٕ ہسا چھُسے ژےٚ احترام کران، بہٕ ہسا گوس چون بُڈٕ کھۄر۔ مےٚ ہسا چھِ 50 کوینٹل مٲرمٕتۍ تَمہِ دۄہ، ییٚمہِ دۄہ أمِس کورِ مٔنٛزۍ راتھ ٲسۍ وَنان، کیٛاہ چھُ؟ ژےٚ 15 کوینٹل مٲرِتھ، ژےٚ 25 کوینٹل مٲرِتھ، مگر بہٕ تھاوَس نہٕ چھٹان کینٛہہ۔ ہے، بہٕ تھاوَس نہٕ چھٹان کینٛہہ۔ چون گردن کیٛاہ؟ ٹوٹھا، یہِ چھُ مےٚ تھاوان تُہمَتھ لٲگِتھ، سُہ آو مےٚ بحیثیتِ اِنسانیت پَلزٕے تَتٮ۪ن۔ ہے، دِ نظر، نتہٕ چھَنہ مےٚ پَے، یہِ ہسا بہٕ مدد کوٚرمَس تَتٮ۪ن سیٚدَن۔ اَسا، بٕے چھُس غلط۔ ژٕ وَن سا مےٚ اَکھ کَتھ۔ پَلوَن پرٛٮ۪س کَرُن، توٚملہٕ تورٕ مَچہِ منٛز ترٛاوُن، ژھۄٹہِ دیُن۔ ہے، ژٕ وَن سا مےٚ۔ ژٕ ہسا چھُکھ وَنان، ژٕ ہسا چھُکھ گیُنٛدمُت۔ سُہ ہسا گوٚو تٔمِس الگاونَس منٛز، تٔمِس ٲس گٔمٕژ راے، یہِ چھِ ممتاز ہُنٛد فِراک، تَتھ دِژ مےٚ گۄڈَے نظر۔ ہے، مےٚ وَن سا اَکھ کَتھ۔ ہے، ییٚتہِ نَسا بوے بٲے سُنٛد، ہے، ییٚتہِ نَسا مول نیٚچی سُنٛد۔ صحیح۔ ژٕ وَن سا أزِم کاکَس کۄس ییٖژاہ درداہ؟ تٔمۍ دیُت توٚملہٕ ترٛوو مَچہِ منٛز پھِرِتھ، بیٚیہِ ژھٔٹِتھ کَنہِ پھٔلۍ زٲرِتھ۔ ہے، ژٕ وَن سا مےٚ اَکھ چیٖز، ژٕ مےٚ گیوٚنٛدمُت چھُکھ ژٕ، اَدٕ کیٛاہ، تیٚلہِ تھاوکھا أمِس ہمساین سۭتۍ لٔڑ لٲگِتھ یَپٲرۍ، ہا؟ ہے، مےٚ کَتہِ بَکھ کَتھٕ، مےٚ چھِ محلَس چٔمٕتۍ أسۍ تَموکھ نَستہِ، مےٚ کُس یی کَتھ کَرنہِ یور، ہا؟ مےٚ ہسا ووٚن مےٚ گۄڈَے، بہٕ ہسا گوٚژھ نوکر چھُ۔ مگر اَکھ کَتھ، مےٚ چھِنہٕ تَران یہِ تارٕ کانٕچ سَمٕجھ، یہِ کیٛاہ دٔلیٖل۔ آز ٲسۍ واریاہ، اچھا، خلقن وٕچھ، خلقو وٕچھ تماشہٕ۔ تَتہِ اوس چلان IPL match. ژٕ وَن سا مےٚ، سُہ تہِ چھا غلطٕے؟ ژٕ وَن مےٚ، مےٚ پھٹراو کَلہٕ۔ ژےٚ کَتہِ پٮ۪ٹھ لٲگِتھ کَلَس ژَنٛگہِ دِنہِ، ہے، بوز سا کَتھ۔ ہے، ہسا بس، بہٕ ہسا دِمَے۔ ہے، کَتھ بوز سا، نرمی کر ژٕ۔ بہٕ ہسا وَنے اَکھ کَتھ، بہٕ ہسا تَرو اَپور، 200 گٲنٛٹَن چھِ مےٚ اَژُن چِلَس۔ اَتھ دِمہٕ بہٕ سٲرسٕے نظر۔ ہے، بہٕ دِمہٕ اَتھ سٲرسٕے نظر، کٔمِس چھِ غلطی تہٕ کٔمِس چھَنہٕ غلطی۔ اگر 200 گٲنٛٹَن مےٚ کُٹھِس منٛز کانٛہہ آو نا، یوٚکُن ہے، ییٚتہِ یی نہٕ اَتھ کینٛہہ۔ یِم چھےٚ راے، أسۍ ییٚتہِ ڈَلہِ سوٗر، سوٗر ڈَلہِ ییٚتہِ۔ ہے، یِمَن باسان چھُ توتہِ پَے ظٲہِرا۔ دِژٕ مےٚ 200۔ سپیٖکر کیٛازِ چھُ سۭتۍ پَکنومُت بھائی؟ یہِ سپیٖکر کیٛازِ پَکنوو ژےٚ سۭتۍ؟ گٲنٛٹَن اَندَر اَژنہٕ، ہرگاہ مےٚ دروازَس چھُکھ گوٚو سوٗر ڈَلہِ ییٚتہِ، با خۄدا ییٚتہِ یی نہٕ اَتھے کینٛہہ۔ ییٚلہِ اور اَندَر اَژَکھ زنٛگہٕ پھٕٹراوَے۔ دوٚپمَے، یہِ نہٕ مےٚ ڈِسٹرٕب وِسٹرٕب کٔرِو۔ بہٕ دِمہٕ نظر أمِس میٛانہِ کورِ پٮ۪ٹھ کیٛازِ چھِ ظُلُم یِوان کرنہٕ۔ زٕ دِمو بہٕ لیف، 200 گٲنٛٹَن گژھِ یہِ ٹھوٚک گژھُن دروازَس، نار کَڑو ییٚتھی۔ اگر مےٚ دروازَس ٹھوٚک گوٚو نا، ییٚتہِ کیٛاہ یی اَتھِ؟ ییٚتہِ ڈَلہِ سوٗر، یہِ گژھِ مکانَے دُبہٕ، یَتھ لَگہِ نار پَتہٕ ژۄپٲرۍ کِنٮ۪تھ، پَتہٕ ؤنِو تُہۍ کیٛاہ دٔلیٖل گٔے۔ 200 گٲنٛٹَن دیٖزیو نہٕ دروازَس بٕتھِ کینٛہہ۔ ہے، پانہٕ میٛانہِ یَتھَے دِمہٕ بہٕ سٲرسٕے نظر۔ ہے، یِمو کھٲج یہِ کوٗر میٛٲنۍ آسمانَس۔ ہے، لاگ سا گٮ۪وَن بٲتھا۔ ژےٚ چھے نہٕ أمِس فقیٖرس پتہ، یورٕ یتھ گرس ژوٗر۔ ہے، مےٚ وَن تہٕ ژٕ گۄڈٕ اکھ کَتھ، ظُلُم کَتھ چھِ تٔمِس بہٕ ژَٹے، یِم کینٛہہ لَچہِ ویکہٕ لَچہِ نِمَے ژٔٹِتھ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اکھ کَتھ، یہِ کیٛاہ دٔلیٖل؟ ہے، سُہ نَے چھَنہٕ کَتھ، بحیثیت اِنسٲنیت کَرے مےٚ مدد۔ ہے، اسلم بھائی ہُنٛد رِیَکشَن وٕچھ کیٛاہ چھِ دَپان چھِس، بحیثیت اِنسٲنیت، ہا؟ اہن سا، آ۔ پوٚز ہے چھکھ ونان۔ بحیثیت اِنسٲنیت آسہِ تٔمۍ پَلوَن پرٛٮ۪س تہِ کوٚرمُت۔ بحیثیت اِنسٲنیت کھولُن توٚملہٕ تور تہٕ ترٛووُن مَچہِ منٛز۔ بحیثیت اِنسٲنیت کھوٚنُن زٔمیٖن تہِ تٔمۍ عٲزِم کھٔے۔ ہاں؟ زبان تہِ لگام، سُہ چھُنہٕ عٲزِم کھوٚر، سُہ چھُ اُزوٗ۔ اللہ۔ چھکہِ بیٚیہِ نیران۔ یَس پوشہِ تہٕ تَس۔ عٲزِم کھٔرِس اُزوٗ۔ گوٚو نا؟ ہے، لوٚت اکھ۔ اللہ۔ زٔمیٖن تہِ تٔمۍ عٲزِم کھٔے۔ ہاں؟ زبان تہِ لگام، سُہ چھُنہٕ عٲزِم کھوٚر، سُہ چھُ اُزوٗ۔ اللہ۔ چھکہِ بیٚیہِ نیران۔ یَس پوشہِ تہٕ تَس۔ عٲزِم کھٔرِس اُزوٗ۔ گوٚو نا؟ یہِ چھِ سٲری پٮ۪ٹھ سٔہلاب گوٚمُت۔ ہے، کِنَے؟ اَدٕ وۄنۍ کیٛاہ گوٚو؟ اگر بہٕ تٔمِس اُزوٗ چھَس وَنان، ژےٚ کیٛاہ تکلیٖف چھُے گژھان؟ اے میانہِ پروردگارا، مےٚ نی نہ بہٕ ترٛٹھ۔ اے، أزِم کَریٛا اوس میٛٲنۍ سٕے گَرَس پھَرُن۔ اے، مےٚ چھِ عمر گٔمٕژ چھٔتۍ، مےٚ گوٚو مَس تہِ سفید، کیٛاہ کَرُن یہِ؟ کینٛہہ لٔٹۍ حٲصِل، أسۍ ما پیٚیا خانَس بۄن؟ مےٚ کیٛاہ کوٚر؟ اے، وۄنۍ پیٚیا خانَس بۄن، اے، ژَمہٕ کَتہِ بَچَس اَسہِ پاگل؟ اے، أسۍ ما وۄنۍ؟ Hey guys, meeting in 5 minutes. एक ट्रेडर का एम होता है अपने पैसे का मैक्सिमम ROI generate करना। इक्विटी मार्केट्स बंद होने के बाद। پاگل۔ اے، أسۍ ما وۄنۍ پیٚیا خانَس بۄن، أسۍ ما وۄنۍ بیٚیہِ؟ اے، وۄنۍ کَتھ کُن ہے؟ یہِ نہ یہِ دروازٕ نٮ۪بر نیرُن۔ أتی ہے بیٚیہِ تٔمِس، گۄڈٕ گژھے بہٕ ژےٚ تٔمِس پیٖر صٲبَس۔ پیٖر صٲب مٲلِس، تٔمِسٕے وَنَے گۄڈٕ خبر۔ أتی مےٚ رَسَے، ژٕ تھاوَن بہٕ ہاوُس ایریسٹ کٔرِتھ۔ اے، أسۍ ما پیٚیا بولہٕ خان۔ سُہ چھُنا اَصلَن یہِ پُلسہٕ وول، تٔمۍ ووٚن، یہِ چھُ وَنان، بہٕ کَرَے ہاوُس ایریسٹ۔ ژھۄپہٕ کَرِ، وۄنۍ مےٚ پَنُن لَب لَب تہٕ تِلہٕ پیوٚت۔ دوٚپمَے، یوکُن ہے۔ ژٕ کیٛازِ وَدان؟ کر ژھۄپہٕ۔ ژےٚ ٲسٕے بہٕ کَتھ۔ ژٕ کَرَکھ أمِس خوشی سۭتۍ وارِ منٛز۔ پٮ۪ٹھٕ ہسا چھِ سۄدٕر دِژمٕژ، أمۍ پٔتۍ چھَس پھَٹہِ پھَکہٕ وَچہِ۔ یہِ چھُ غلط شک۔ ووٚنمَے نا، بہٕ چھُس، میون دِل چھُ الگ۔ بہٕ چھُس پرٛانہِ زمانہٕ پکان۔ برٛونٛہہ ٲسۍ نا پلزٕنۍ گژھان، تَمہِ ساتہٕ کُن اوس شک کران۔ ہے، کر ژھۄپہٕ۔ ژےٚ تُلُتھ ٲدۍ بوٗٹھ اَتھس کیٛاہ، پیٛانہِ اَتھِ؟ أمۍ سٕے خوشی جانَس اوسُے سبقٕنۍ گژھُن۔ اَدٕ مےٚ دوٚپ، تَتہِ ما آسہِ راو، بہٕ گٔیَس تَوَے کھۄرنہٕ بورُے۔ ہے، تیٚلہِ کر ژٕ پَنُن زٔمیٖن تھوٚو أتی تہٕ تٔمۍ سُنٛد کوٚرُن، ہے، تاوَن بیٚیہِ ما چھو تۄہہِ سٲرسٕے گامَس تماشہٕ وٕچھان۔ کر ژھۄپہٕ۔ وَدان، پٕں، پٕں۔ ٹوٚنٛگُر چھُے نا ژےٚ پھُٹمُت؟ بہٕ اَنہٕ ٹِلَر۔ بہٕ ہاوَے ژےٚ۔ یُس یہِ کرٛوٗل چھُنا کھَنُن، ٲسٕکھ نا وَنان بہٕ کھَنہٕ سُہ پانَے۔ ژےٚ نہٕ تور کینٛہہ گژھُن، بہٕ اَنہٕ تَتھ JCB۔ بہٕ کھَناو سُہ JCB یَس اَتھِ۔ ہے، کر سا پَے، یہِ چھا مےٚ لالٕچ دِوان، ہا؟ یورٕ سوٗز مےٚ پَنُن زٔمیٖن کھَننہِ، سُہ تھوٚوُتھ کھَننَے۔ تَتہِ پیوٚٹُکھ أمِس خوشی جانَس پَلزٕنۍ۔ آ، مَتہٕ چھا تَسا، ہے، پَنُن زٔمیٖن کُس کھَنہِ وۄنۍ؟ پَنُن زٔمیٖن کُس کھیٚیہِ؟ ہے، با خۄداے، دِمَے نہٕ پیوٗنٛت کھَننہٕ۔ ژٕ کیٛازِ کھَنَکھ؟ أسۍ ہے کھَنو سُہ خوشی تہٕ بہٕ پانَے۔ ہے، کر سا پَے، ژےٚ چھا بے غیرت۔ ژےٚ چھا جانَن یہِ یِوان؟ بوجہِ واٹھ ہے، بوجہِ واٹھ کٔرِتھ۔ ہے، ژٕ کر کٲم، بہٕ درٛایَس مالیُن۔ زٔمیٖن تہِ حوالہٕ، وار تہِ حوالہٕ، گرٕ تہِ حوالہٕ، بار تہِ حوالہٕ۔ بہٕ درٛایس ہے مالِیُن، بہٕ چھَس نہٕ تِمن بایَن گۄبیمٕژ کینٛہہ۔ بہٕ ژَلَے مالِیُن۔ مالِیُن گژھکھ؟ اَہَن حظ، کوٚت گژھِ؟ ہے، بہٕ نے ترٛاوَتھ نہٕ آنٛچہِ۔ ہے، بہٕ نے ژَلَے یور گژھٕ۔ ہے، بایَن۔ ہے، مُمتاز ہے، اور وۄنۍ نیر۔ ہے، مُمتاز ہے، اور وۄنۍ نیر۔ مُمتاز ہے۔ ہے، روزت نیر، بہٕ درٛایس، ہے۔ نیرِ، نیرِ، بَلاے گٔیَکھ دفع۔ وٕنکٮ۪س ہسا گوس بہٕ یَلہٕ۔ وۄنۍ کَرَے بہٕ کٲم، وۄنۍ ہٮ۪کہٕ بہٕ خوشی سَمکھِتھ تہِ۔ چھُنہ ٹھیٖک؟ دِتہٕ نظر، دروازٕ چھِ یِم تھوٚومُت بنٛد۔ ہے، پیٖر صٲب۔ توبہٕ تقصیٖر، توبہٕ تقصیٖر۔ أمِس ووٚن مےٚ ٲدۍ اورٕ اَژٕ وُنہِ یَتھ نَے گژھِ نہٕ ٹھوٚک گژھُن۔ اے، زَنہٕ چھے چِران اَتھ دروازَس سۭتۍ۔ ژےٚ ما چھے باسان ییٚتہِ چھِ لوکَل نفر؟ اے، یَتھ ہا نیرِ ژھَٹھ یورٕ پُلووم تامَتھ، ییٚتہِ یی نہٕ اَتھے کینٛہہ، گاسہٕ بَنٛڈ تام دَزان ییٚتہِ۔ اے، ژٕ دِمو بہٕ لیف۔ یُتھُے بہٕ کُنہِ پویِنٛٹَس چھُس واتان، بَس تیُتھُے دِوان ٹھوٚک۔ کوٗر ہسا چھے کھۄرٕ کوٗٹ اَپور تٔرمٕژ۔ ہے، دروازٕ ترٛاو سا یَلہٕ۔ ہے، ژےٚ ووٚنُے نا مےٚ ٹھوٚک ما دِ؟ ژےٚ ووٚنُے مےٚ گۄڈَے 200 گٲنٛٹَن نہ گژھِ نہٕ زیٖر گژھٕنۍ کُنہِ اَندٕ۔ اے، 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 توبہٕ تقصیٖر، توبہٕ تقصیٖر، بہٕ واژس مُقامَس تہٕ پٮ۪ٹھَے دیُت أمۍ ٹھوٚک۔ ہے، مےٚ نسا چھُنہٕ باسان ییٚتہِ یی اَتھِ کینٛہہ۔ یہِ ہسا گژھِ خوشی وُشی توٗرۍ۔ ہے، مےٚ ہسا چھِ پَے ژٕ کُس چِلَس بیٚہکھ۔ ہے، دوٚپمَے ہسا دَفعہ گژھکھٕ اَتٮ۪ن کِنہٕ ییٚتہِ لَگہِ نار سٲرسٕے، پَتہٕ گژھکھ خۄش، یَتھ پوشن نہٕ 50 فایَر سٔروِس۔ بہٕ چھَس لَتہِ پَے پیٖر، ییٚتہِ یی نہٕ اَتھے کینٛہہ۔ ہے، دروازٕ ترٛاو سا یَلہٕ۔ ہے، دوٚپمَے ہسا نیرکھٕ اَتٮ۪ن دَفعہ کِنہٕ نہ؟ مےٚ ہسا چھِ پَے ژٕے چھُکھ غلط۔ مےٚ ہسا دَپان اَتٮ۪ن دِ سا مےٚ گٮ۪وُن بوزنہٕ، یَتھ ہسا چھِ نظر دِنۍ پوٗرٕ۔ اچھا، بیٚہہ۔ اے، مٔنٛزلَس واژیس بہٕ۔ پانہٕ میٛانہِ، مےٚ کیٛاہ مطلب باسان، یَتھ چھِ ڈینٛجرٕے یِوان اَتھِ یور۔ چلو تیٚلہِ چھِ ہاں۔ خبر مےٚ ما لگہِ اَتھ۔ بہٕ ژھٕنے پرٛٮ۪تھ۔ بوٗزتھٕ؟ بہٕ چھُس دَپان 24 گٲنٛٹَن روزان ییٚتی رٲچھ۔ مگر کیٛاہ کَرٕ، مودیَن چھُنس تاونَس لوگمُت۔ گَرا چھُم CP fund, گَرا چھُم GP fund. لون کوٚڑُم، لونَس پٮ۪ٹھ بَنووُم مکان۔ تَتھ چھِ اَکھ أنٛدرٕ کَنہِ پیٖر مول بِہِتھ، پیٖر۔ بیٚیہِ روٚٹتھَم ژےٚ کَمرٕ۔ بوٗزتھٕے؟ اگر نہٕ رٮ۪تَس منٛز ژور ژور سوٗٹ آسَن نہٕ بیٚیہِ آسی لِپسٹِک، تیٚلہِ کٔہۍ آسنَس بہٕ تومُت۔ وۄنۍ چھے خبردار، گرِ بِہِتھ رَسے۔ یَپٲرۍ گٔے مےٚ دفتر ژیر، بیٚہہ أتی۔ وٕچھان موٚڑ۔ اوہو، مِنت کیٛاہ چھُم تھاوان؟ دِتہٕ نظر، یہِ کوٗتاہ لڑٲے گوٚر چھُ۔ یِموٕے اَتوارو گوٚو مےٚ عضوَس سۭتۍ محبت۔ اَمہِ کھۄتہٕ چھِ عضو اَصٕل۔ دۄہَس چھُم پَلزان توتہِ۔ ژٕ چھَم صُبحٲے نیران تہٕ شامَس اَژان گَرٕ۔ یہِ تہِ گوٚو اَصٕل۔ ممتاز تہِ گٔے دفع۔ ہُہ اسلم پوگہٕ مۄغل تہِ آسہِ درٛامُت ڈیوٹی۔ تَتہِ روٗد ہُتہِ خوشی، ییٚتہِ بہٕ۔ ہُتہِ خوشی، ییٚتہِ بہٕ۔ نہ سا، بہٕ گژھے توٗرۍ۔ ہاں؟ مگر تَتہِ سُہ پیٖر چھُ بِہِتھ۔ ہاں؟ نہ، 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 پانہ۔ یہِ گژھِ غلط۔ بہتر چھُ چِٹھۍ لیکھناوٕنۍ کٲنٛسہِ اَتھِ۔ مگر اگر مےٚ کٲنٛسہِ اَتھِ چِٹھۍ لیکھنٲو، ییٚتہِ چھُ گٲمۍ گامَس تھوڑا ذہنَس منٛز شک ہیوٗ۔ مےٚ أتھۍ أتھۍ کَڑان۔ چھُنا صلاح، بہٕ لیکھے اَن پَڑھ پٲٹھۍ پانَے چِٹھۍ۔ اَصٕل گژھِ، پَتہٕ لگاوَس دارِ کِنۍ۔ سیوٚدُے۔ خبر أمۍ کیٛاہ لگوو یہِ۔ اوکے، تو ایپیسوڈ 10 بھی اس کا آنے والا ہے۔ میں بڑا مس کر رہا ہوں کہ میں نے پچھلے کچھ پارٹس اس کے سکپ کیے، کیونکہ میں بہت ہی زیادہ بیمار تھا ان دنوں۔ خیر، اللہ نے صحت دی تو آگے بھی کور کرتے رہیں گے، ان ویڈیوز کو بھی کور کریں گے ٹائم کے ساتھ ساتھ۔ باقی اس ویڈیو کی جو بات کروں، اتنا تو مجھے کنکلوژن پتہ چل رہا ہے کہ اس ویڈیو میں عضو اور جو اس کی جو گرل فرینڈ ہے، اس کا ریلیشن ہو چکا ہے اور پورے گاؤں میں بھی پنگا ہو چکا ہے۔ ایک چیز ہے جو بہت ہی زیادہ غلط ہے، میرڈ کپل جو ہے، اگر وہ ایک دوسرے کو نہیں سمجھیں گے، ایک دوسرے کو ٹائم نہیں دیں گے، تو ایسا ہر کسی سوسائٹی میں ہوتا رہے گا یا ہو رہا ہے۔ باقی اگر ابھی آپ تک ان کا ویڈیو نہیں دیکھا ہے تو ڈسکرپشن باکس میں ان کے ویڈیو کا لنک ہے، جا کے وہ دیکھو، اس کے بعد آ کے یہ ویڈیو دیکھو۔ باقی سب کو پتہ ہے کیا کرنا ہے، لائک، شیئر، سبسکرائب اور کمنٹ۔ باقی اپنا خیال رکھو، میں ملتا ہوں کسی اور ویڈیو میں، تب تک کے لیے بائے بائے۔